اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان بیٚیہِ اَکہِ پھِرِ حٲضرِ خدمت۔ اکھ مرثی تُجے اَسہِ آز برونٛہہ ترٛےٚ رٮ۪تھ، مضموٗنِ سرور، ییٚمیُک اَسہِ حمد کوٚر، نعت کوٚر تہٕ اکھ دردِ چھیٖر کٔر۔ تہٕ بیٚیِس دردِ چھیرِ ہٕنٛز فرمٲیش چھِ میٲنۍ دوست، میٲنۍ رفیٖق، میٲنۍ رُت کانچن وٲلۍ یژھان۔ از کرو بیاکھ دردِ چھیٖر پیش مضموٗنِ سرورٕچ۔ اللہ تعالیٰ تھٲیِن میانٮ۪ن تِمن دوستن، عزیٖزن تہٕ رفیٖقن بصحیح سلامت، درجۂ قبولیت دِنکھ، یِم زن یہِ چینل لایک کران چھِ، سبسکرائب کران چھِ تہٕ کمنٹ کران چھِ، چاہے تِم یوٹیوبس پٮ۪ٹھ یا وٹس ایپس پٮ۪ٹھ یا میسیج تھرو مےٚ سۭتۍ کانٹیکٹس منٛز چھِ۔ ییٚمہِ میانہِ کوٗششہِ ہُنٛد مُدعا و مقصد چھُ نوٮ۪ن تہٕ نو آموز ذٲکرن خٲطرٕ اکھ پلیٹ فارم تیار کرُن طرز تہٕ تحریر صوٗرتس منٛز کٲشرٮ۪ن مرثین ہُنٛد۔ وۄنۍ گٔے ترٛےٚ ژور ؤری اَسہِ یہِ کوٗشِش کران، یہِ کوٗشِش برونٛہہ پکناوان، یتھ منٛز زن اَسہِ یتھ یوٹیوب چینلہِ پٮ۪ٹھ وٕنیُک تام 112 قٕسط پیش کٔرۍ مرثین ہٕنٛدۍ، یتھ منٛز 45، 46 مرثی شٲمِل چھِ۔ بہٕ چھُس اُمید کران زِ تُہۍ روٗزِو یِتھے پٲٹھۍ میانہِ چینل لایک کران، سبسکرائب کران، پننٮ۪ن دوستن تام واتناوان، تاکہِ تِم کرن سبسکرائب، تِم تہِ کرن لایک، تِم تہِ آسن یہِ چینل وٕچھان۔ اگر ہیوٚر بۄن کُنہِ جایہِ آسہِ آسان، تتھ گژھِ درگُزر کرُن، مگر مُدعا و مقصد چھُ زِ تۄہہِ اکھ صحیح تہٕ پراپر مسودٕ پیش کرُن تہٕ طرزٕچ اکھ بیس تۄہہِ تام واتناوٕنۍ، تاکہِ کٲشرٮ۪ن مرثین ہُنٛد یہِ فن روزِ زِندٕ تہٕ بیٚیہِ روزِ ڈِجٹلی موجوٗد۔ وٕنیُک تام ٲس سٲنۍ یِم مرثی صرف کاغذن تام محدوٗد، بیاضن تام محدوٗد، مگر یتھ ڈِجٹل دورس منٛز چھِ ضروٗرت سوشل میڈیا ذٔریعہٕ امہِ کہِ ترویجٕچ، امہِ کہِ ترقی ہٕنٛز، امہِ کہِ پھٲلاوٕچ، ییٚمہِ خٲطرٕ یہِ بندے حقیٖر کوٗشِش کران چھُ۔ بوٗزتو چھُ لیوٗکھمُت، ییٚلہِ اَڈٕ کول کھۄنہِ پٮ۪ٹھ موٗد، اِمامس روٗد نہٕ حال۔ دِیہِ فریاد اکبرس، تریشہِ ہوٚتُے اصغر تہِ موٗد، موٗد۔ أمِس تہِ چٲنی پٲٹھۍ تریشہِ ہُنٛد تمنا روٗد، موٗد۔ ییٚلہِ اِمام تس ہُنٛڈ وٹے بڑِ ژھٹے نال۔ مےٚ ہبا نرِ تھچہِ تۄہہِ للہٕ کران، بایو تہٕ گوٚبرو اکھا ییٖتام۔ یہِ ہبا مورہم منٛزٕ کوٚر چھِ آلوا دی تمو۔ گووم اَکہِ اَکہِ نیران تُہۍ بٲے تہٕ گبر صبر کٔرِوم یوٗت کال۔ ہو عباس، یہِ تم ژٕ تھر رٹھ تم ییٚتہِ وقت رٔٹۍ زیٛا ملال۔ مرگٕچ چانہِ مےٚ پھوٗٹمُت کمر، وۄنۍ کیٚمہِ روٗدُے نہٕ احوالو۔ وۄنۍ بایو پیش ہُنٛد تلاش مہٕ کر، اوس یے اصغرُن خیال۔ سُہ تہِ تریشہِ ہوٚتُے مورُم، ژےٚ چھے نا خبر تس کیُتھ کفنا سنبھالو۔ نتہٕ چھُکھے سکیٖنٕنۍ تریش دٔدۍ کوٚرمُت مُضطر، چھُ تسُنٛد لسُن محالو۔ تس گش چھُ گوٚمُت، چھےٚ پیٚمٕژ پتھر، تریش دادِ گٔمٕژ بے حالو۔ اوس امام یِمے فریاد دیوانی۔ ووٚتھ گُرِ پٮ۪ٹھ کران اصغرا، اصغرا۔ جایہِ أکِس کۄچھِ کٮ۪تھ ہیٚتھ آسہٕ۔ کۄنہٕ بُتھِ بُتھِ دِوان دستار ترٛاوو۔ بوٗزِتھ کربلُک طوفان اوس دپان امام، کس اتھِ بابس پیغام تھاوو۔ ییہِ ہے کفن ژٔٹِتھ لاران۔ دپہس بابو ژےٚ بوٗزِتھ نا کرہس کرٛاو۔ مےٚ صٲب کوٗفی ماران۔ بایو تہٕ گوٚبرو منٛز یُتُے مےٚ روزا۔ أمِس تہِ کوٚرہم تیٖر باران۔ دوٚپنم بابو مرنٕے تریشا، مےٚ چاوو مٔرِتھ تہِ وُنہِ چھُم ٲسہٕ ہن داران۔ ییٚمہِ ساتہٕ اَڈٕ کُل مےٚ تریشہِ کجاوو، دوٚپُم اَڈٕ کجہِ وُچھ ہاران۔ دِنہٕ یہِ تریشا خۄدایہِ سٕنٛدِ ناوٕ۔ بۄتہِ تریشہِ ہٕژٕے چھےٚ سۄے پرٛاران۔ تسٕنٛدِ تریشہِ دٔدۍ بابو مےٚ جگر ژوٚٹ، ہاے ہاے۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔